وۄنۍ چھُ ییٚتَس اکھ سوال کہِ اِنسان یُس روزٕ دَران چھُ، أمِس کیٛاہ نیت چھِ پٮ۪وان کَرٕنۍ؟ یہِ کۄس نیت کَرِ روزٕ دَرنہٕ خٲطرٕ؟ یِم کینٛہہ شرط، یِم کینٛہہ کَتھٕ، یِم أکِس اِنسانَس منٛز گژھن لَبنہٕ یِنہِ یُس روزٕ تھاوِ۔ سانہِ ماجہِ کورِ بیٚنہِ چھِ اکثر اوقاتن وَنان کہِ وۄنۍ یُتھُے 10 دۄہہِ پاک یہِ گژھان چھِ، یہِ چھِ وَنان، نہ، وۄنۍ یُتھُے بہٕ ژتجِہِم آب ترٛاوٕ، پَتہٕ چھِ مےٚ پَرٕنۍ نماز تہٕ روزٕ تہِ تھاوٕنۍ۔ نہ، بلکہِ نماز تہٕ روزٕ چھُ أمِس اَمی دٔہمہِ آبہٕ پَتَے گژھان واجب۔ أعوذ بالله من الشيطان اللعين الرجيم. بسم الله الرحمن الرحيم. وبه نستعين، إنه خير الناصرين ومعين. السلام عليكم ورحمة الله وبركاته. بیٚیہِ اَکہِ لَٹہِ خوش آمدید تۄہہِ سارنٕے عزیٖزَن بیٚیہِ أکِس نٔوِس درسَس منٛز۔ یِتھ کٔنۍ زَن پَتہ چھُ کہِ درس چھُ چَلان رمضانَس مُتعلِق، تہٕ أسۍ تہِ کَرو کینٛہہ احکام رمضانَس مُتعلِق بیان، یَتھ منٛز اَسہِ آز چھُ بیان کَرُن کہِ روزٕ کٔمِس اِنسانَس پٮ۪ٹھ چھُ واجب۔ روزٕ تھاونَس خٲطرٕ گژھن أکِس اِنسانَس منٛز کینٛہہ شرائط آسٕنۍ۔ کینٛہہ شرائط چھِ، کینٛہہ کَتھٕ چھِ، یِم أکِس اِنسانَس منٛز آسَن، تَمہِ پَتہٕ چھِ أمِس پٮ۪ٹھ روزٕ واجب گژھان۔ اگر اَمہِ برونٛٹھ دَرِ، اِشکال چھُنہٕ کِہیٖنۍ۔ البتہ اگر یِمو شرطو پَتہٕ دَرِ نہٕ کِہیٖنۍ تہِ نہٕ، تَتھ چھِ پَتہٕ پَنٕنۍ کینٛہہ شرط و شروٗط، یِم شرط و شروٗط کَرو اِنشاء اللہ برونٛہہ کُنَتھ أسۍ عرض۔ فعلاً یِم کینٛہہ شرط، یِم کینٛہہ کَتھٕ، یِم أکِس اِنسانَس منٛز گژھن لَبنہٕ یِنہِ یُس روزٕ تھاوِ، یعنی اَمہِ پَتہٕ چھِ أمِس پٮ۪ٹھ روزٕ واجب گژھان۔ گۄڈٕنِچ کَتھ چھِ یِمو منٛز، اِنسان گژھِ عاقل آسُن، یعنی اِنسانَس گژھِ اَصلٕچ تہٕ غلطٕچ پَرَکھ آسٕنۍ، أمِس گژھِ پَتہ آسُن، فِکرِ گژھٮ۪س آسُن تَران، اَصٕل کیٛاہ چھُ، غلط کیٛاہ چھُ، عقل گژھٮ۪س آسٕنۍ کٲم کَران، ذہنی طور گژھِ بہتر آسُن، ذہنی طور گژھِ ٹھیٖک آسُن۔ دوٚیِم چیٖز چھُ، اِنسان گژھِ بالغ آسُن۔ یُتھُے عاقل اوس، اَمہِ پَتہٕ گژھِ وۄنۍ بالغ تہِ آسُن۔ بالغ یعنی یِتھ کٔنۍ شرعی طورَس پٮ۪ٹھ اَسہِ ووٚنمُت چھُکھ، اِنسان گژھِ قمری حِسابَس منٛز، یَتھ أسۍ مثلاً وَنان چھِ محرم، صفر، ربیع الاول، ربیع الثانی، اَمہِ حِسابَس منٛز گژھِ اِنسان گژھُن کٔژ وُہَر؟ کوٗر گژھِ گژھٕنۍ 9 ؤرِش، لٔڑکہٕ گژھِ گژھُن 15 وُہَر۔ کیٛازِ چھُ گژھان اَمہِ حِسابہٕ؟ کیٛازِ اَتھ تہٕ سرکٲرۍ رٮ۪تَس چھُ پانہٕ ؤنۍ تقریباً 10 دۄہ تہٕ کینٛہہ گٲنٛٹہٕ فرق۔ اَمہِ موٗجوٗب چھِ وَنان کٲشرِ حِساب، یعنی عربی رٮ۪تہٕ حِساب گژھِ اِنسان بالغ گژھُن۔ بالغ گژھنہٕ پَتہٕ چھِ أمِس پٮ۪ٹھ روزٕ واجب گژھان۔ ترٛیٚیِم، قُدرت گژھٮ۪س آسٕنۍ روزٕ تھاونٕچ۔ قُدرت یعنی یہِ گژھِ ہٮ۪کُن روزٕ تھٲوِتھ، یہِ گژھِ ہٮ۪کُن یہِ کٲم انجام دِتھ۔ مثال کے طور پر، اکھ اِنسان چھُ یوٗتاہ مریض، یوٗتاہ بیمار کہِ یہِ چھُنہٕ ہٮ۪کان روزٕ دٔرِتھ کِہیٖنۍ تہِ نہٕ۔ یِہوٚے اِنسان، یہِ چھُنہٕ قُدرت تھاوان روزٕ تھاونٕچ کِہیٖنۍ تہِ نہٕ۔ ییٖتِس کالَس نہٕ یہِ قُدرت تھاوان چھُ کِہیٖنۍ، ییٖتِس کالَس تھاوِ نہٕ یہِ روزٕ کِہیٖنۍ۔ البتہ اَمہِ پَتہٕ یُتھُے ٹھیٖک گژھان چھُ، یہِ نہٕ کینٛہہ أمِس چھےٚ معاف گژھان روزٕ، اَمہِ پَتہٕ یُتھُے یہِ ٹھیٖک گژھان چھُ، أمِس چھُ یِمَن ہُنٛد قضا کَرُن۔ خب، وۄنۍ یُس کانٛہہ زورٕ پھٕٹرایہِ، تٔمِس چھُنہٕ قضاہٕے یوتَن کَرُن کینٛہہ، تٔمِس کُس مُصیٖبت چھُ، سُہ وَنو أسۍ برونٛہہ کُن بیٚکٮ۪ن ویٖڈیووَن منٛز۔ فعلاً یُس اِنسان قُدرت آسہِ نہٕ تھاوان کِہیٖنۍ تہِ نہٕ، تٔمِس پٮ۪ٹھ چھِ تیٖتِس کالَس سُہ روزٕ قضا گژھان، یعنی سُہ مہٕ تھٲوِن تیٖتِس کالَس روزٕ۔ اَمہِ پَتہٕ یُتھُے یہِ قُدرتَس منٛز یی، یُتھُے أمِس طاقت یی روزٕ تھاونُک، اَمہِ پَتہٕ تھٲیِن یہِ روزٕ۔ ژوٗرِم کَتھ، اِنسان گژھِ نہٕ بے ہوش آسُن کِہیٖنۍ، ہوشَس منٛز گژھن آسُن۔ مثال کے طور پر، اَکھ اِنسان چھُ کوماہَس منٛز، أکِس ؤرِیَس، 2 ؤرِیَن، 3 ؤرِیَن، یِمَن 4 ؤرِیَن چھِنہٕ أمِس پٮ۪ٹھ روزٕ واجب کِہیٖنۍ تہِ نہٕ۔ اَمہِ پَتہٕ یُتھُے یہِ ہوشَس منٛز یِوان چھُ، أمِس پٮ۪ٹھ چھُ روزٕ واجب گژھان۔ بیٛاکھ چھُ مُسافِرَس پٮ۪ٹھ، تٔمِس مُسافِرَس پٮ۪ٹھ یُس سفر کَرِ تیوٗتاہ کہِ أمۍ سٕنٛز نماز گژھِ قصر۔ وۄنۍ ییٚمہِ ساتہٕ أمۍ سٕنٛز نماز قصر آسہِ نہٕ کِہیٖنۍ تہِ نہٕ، سفر کَرِ مگر قصر آسٮ۪س نہٕ کِہیٖنۍ۔ مثال کے طور پر، أمۍ کوٚر نہٕ تیوٗتاہ سفر کِہیٖنۍ، یوٗتاہ یعنی قصر چھےٚ گژھان نماز، یا أمۍ کوٚر سفر مگر یہِ گوٚو تَتھ جایہِ ییٚتَس أمِس اِرادٕ چھُ 10 دۄہَن روزنُک، اَتَتھ چھِنہٕ أمِس نماز قصر کِہیٖنۍ تہِ نہٕ۔ لہذا أمۍ سٕنٛز اگر نہٕ نماز قصر چھِ کِہیٖنۍ، روزٕ تہِ چھِنہٕ أمِس قصر کِہیٖنۍ، روزٕ چھُ أمِس بَرُن۔ البتہ سُہ اِنسان یُس قصرَس منٛز آسہِ، ییٚمِس نماز قصر آسہِ پٮ۪وان پَرٕنۍ، أمِس اِنسانَس خٲطرٕ چھُ روزٕ فعلاً ییٖتِس کالَس یہِ چھُنہٕ کِہیٖنۍ، أمِس خٲطرٕ چھُ روزٕ قضا گژھان۔ اَمہِ پَتہٕ یُتھُے یہِ سفرٕ پٮ۪ٹھ واپَس یی، اَمہِ پَتہٕ چھُس یِمَن ہُنٛد قضا کَرُن واجب۔ اَمہِ پَتہٕ چھِ بیٛاکھ اَکھ سۄ کوٗر، سۄ زَنان یۄس حیض یا نِفاسَس منٛز آسہِ، یا أسۍ وَنو یِتھ کٔنٮ۪تھ، ییٚمِس خوٗنہِ حیض یا خوٗنہِ نِفاس آسہِ یِوان۔ خوٗنہِ حیض تہٕ خوٗنہِ نِفاس چھِ زٕ۔ اَکھ گوٚو ماہانہ عادت یُس أمِس آسان چھُ کورِ، یِمَن دۄہَن تہِ چھِ أمِس روزٕ قضا، یعنی روزٕ مہٕ تھٲوِن یہِ یِمَن دۄہَن کِہیٖنۍ، بلکہِ اَمہِ پَتہٕ یُتھُے یہِ پاک چھےٚ گژھان، بٔرِن تِم روزَس، تہٕ یِم روزٕ أمِس اَتھ عادتَس منٛز پَتھ روزٕ، یِمَن روزَن چھِ أمِس قضا کَرُن اَمہِ رمضانہٕ پَتہٕ۔ تہٕ یِتھَے کٔنٮ۪تھ سۄ کوٗر یۄس بَچہِ یعنی دُنیاہَس اَنان آسہِ، أمِس تہِ چھُ خوٗنہِ نِفاس آسان۔ ہو، اتھ خوٗنہِ نِفاسس چھِ تقریباً 10 دۄہ عدت۔ دِقت چھےٚ کرٕنۍ یتھ جایہِ یہِ، سانہِ ماجہِ کورِ بیٚنہِ چھِ اکثر اوقاتن ونان کہِ وۄنۍ یُتھُے 10 دۄہہِ پاک یہِ گژھان چھُ، یہِ چھِ ونان، نہ، وۄنۍ یُتھُے بہٕ 40ہِم آب ترٛاوٕ، پتہٕ چھِ مےٚ پرٕنۍ نماز تہٕ روزٕ تہِ تھاوٕنۍ۔ نہ، بلکہِ نماز تہٕ روزٕ چھُ أمِس اَمی 10ہمہِ آبہٕ پتَے گژھان واجب۔ اگر أمۍ 10ہمہِ آبہٕ پتہٕ تہِ روزٕ بَرِ نہٕ کِہیٖنۍ، اوٚتامَتھ 10ہمِس دۄہَس تام اوس أمِس خٲلی قضا بَرُن، 10ہمہِ دۄہ پتہٕ چھُ أمِس کفارٕ بَرُن۔ گوٚو، یِم چھِ زٕ چیٖز، سۄ کوٗر ییٚمِس خوٗنہِ حیض آسہِ یا خوٗنہِ نِفاس آسہِ، اَتھ عدتَس منٛز چھُنہٕ أمِس روزٕ کِہیٖنۍ تہِ نہٕ، بلکہِ یُتھُے یہِ اَمہِ نِش پاک چھےٚ گژھان، اَمہِ پَتہٕ چھُ أمِس روزٕ واجب گژھان۔ تہٕ یِم دۄہ، یِمَن دۄہَن نہٕ أمۍ، یعنی روزٕ دوٚر کِہیٖنۍ اَتھ عدتَس منٛز، أمِس چھِ أمِس خٲلی نماز معاف گژھان، نماز چھِنہٕ أمِس قضا تہِ کَرٕنۍ کِہیٖنۍ تہِ نہٕ، البتہ روزَن ہُنٛد قضا چھُس الزامی۔ تہٕ بیٛاکھ اکھ گوٚو سُہ اِنسان ییٚمِس خٲطرٕ روزٕ زرٮ۪ر آسہِ۔ مثال کے طور پر، اکھ اِنسان چھُ مریض، یہِ گوٚو ڈاکٹرس نِش، ڈاکٹرن دیُت دوا، ڈاکٹرن ووٚن، فعلاً دٔرۍزٮ۪ن ژٕ روزٕ کِہیٖنۍ تہِ نہٕ، چانہِ خٲطرٕ چھُ روزٕ زرٮ۪ر، ژےٚ چھِ یِم دوا کھیٚنۍ ضروٗری، ییٖتیٛاہن ٹایمن چھِ ژےٚ ضروٗری کھیوٚن، ادٕ ہٮ۪ککھ ژٕ ٹھیٖک گٔژھِتھ۔ خب، یُتھُے یہِ ڈاکٹرس نِش گژھان چھُ، ڈاکٹرن أمِس دیُت حُکُم کہِ ژےٚ نہ سا چھُے نہٕ روزٕ دَرٕنۍ کِہیٖنۍ تہِ نہٕ، اَمہِ پتہٕ چھُنہٕ أمِس روزٕ دَرنٕچ ضروٗرت یِمن دۄہن کِہیٖنۍ تہِ نہٕ، ییٖتِس کالس أمِس ڈاکٹرن ووٚنمُت آسہِ، بس تیٖتِس کالس۔ یُتھُے یہِ ٹھیٖک گژھان چھُ، أمِس چھُ یِمن ہُنٛد قضا کرُن واجب۔ دِقت چھےٚ کرٕنۍ، یُتھُے یہِ ٹھیٖک گژھان چھُ، اَمہِ پتہٕ چھُ قضا کرُن واجب۔ وۄنۍ کانٛہہ زرٮ۪ر روزٕ ما چھِ معاف گژھان؟ روزٕ چھِنہٕ کُنہِ تہِ حالتس منٛز معاف گژھان کِہیٖنۍ تہِ، بلکہِ یِمن ہُنٛد قضا چھُ أمِس حتماً تہٕ الزاماً بجاوُن ضروٗری۔ یِم چھِ کینٛہہ چیٖز، یِم چھِ کینٛہہ شرط، یِم چھِ کینٛہہ کتھٕ، یِم أکِس اِنسانس منٛز گژھن لبنہٕ یِنہِ، اَمہِ پتہٕ چھِ أمِس پٮ۪ٹھ روزٕ واجب گژھان۔ یِم چھِ کینٛہہ شرط یِم أکِس روزدارس منٛز گژھن آسٕنۍ۔ وۄنۍ چھِ یِمو منٛز مثلاً قدرت نہ آسٕنۍ، مثلاً ہوش نہ آسُن، مثلاً حیض و نفاسس منٛز آسُن، عدتس منٛز آسُن، مثلاً مسافری منٛز آسُن۔ یِمن جاین چھِنہٕ أمِس روزٕ دَرٕنۍ کِہیٖنۍ۔ البتہ یُتھُے یہِ یِمو نِش برطرف گژھان چھُ، مثلاً خوٗنہِ حیض، خوٗنہِ نفاس گوٚو دوٗر، وۄنۍ چھِنہٕ خوٗنہِ حیض، خوٗنہِ نفاس کِہیٖنۍ، پاک گٔے یِمو نِش، سفر گوٚو تمام، یہِ آو واپس، مثال کے طور بے ہوشی نِش آو ہوشس منٛز، یِتھَے کٔنٮ۪تھ باقٕے قدرت تہِ آیَس واپس، وۄنۍ چھِ ہٮ۪کان یہِ قدرت چھَس وۄنۍ تھاونٕچ، دَپان یِمن ہُنٛد چھُ أمِس، یِم پَتھ کُن أمِس قضا گٔے، تِمن ہُنٛد قضا کَرُن چھُ أمِس واجب۔ وۄنۍ چھِ ییٚتَس اَکھ سوال کہِ اِنسان یُس روزٕ دَران چھُ، أمِس کیٛاہ نیت چھےٚ پٮ۪وان کَرٕنۍ؟ یہِ کۄس نیت کَرِ روزٕ دَرنہٕ خٲطرٕ؟ وٕچھو، اَتھ خٲطرٕ چھِ زٕ جواب اَسہِ نِش۔ اَکھ جواب چھُ یہِ، اِنسان یُتھُے سحرَس بیدار گژھان چھُ، أمِس چھُ گۄڈَے آسان پَتہ مےٚ کیٛاہ چھُ کَرُن، بہٕ کیٛاہ کَرنہِ ووٚتھُس سحرَس، یہِ چھےٚ سارنٕے پَتہ، بہٕ ہا ووٚتھُس سحر کھیٚنہِ، مےٚ چھُ روزٕ دَرُن، یہِ چھِ نیت۔ اَمہِ پَتہٕ چھَنہٕ أمِس نیت کَرنٕچ ضروٗرت زبانہِ سۭتۍ۔ آ، وۄنۍ اگر کٲنٛسہِ یہِ پریشٲنی آسہِ، نہ، مےٚ چھِ زبانہِ سۭتۍ ضروٗری نیت کَرٕنۍ، تیٚلہِ چھِ کٲفی یُتُے، یہِ ؤنِن، روزٕ بہٕ دَرٕ خۄداے سٕنٛدِ اطاعت خٲطرٕ قربتاً الی اللہ، یِہَن چھےٚ کٲفی۔ یا ماہِ رمضانُک یہِ رٮ۪تھ بہٕ دَرٕ قربتاً الی اللہ، یِہَن چھےٚ کٲفی۔ گۄڈٕ چھَنہٕ ضروٗری زبانہِ سۭتۍ اَسہِ نیت وَننٕچ کینٛہہ۔ البتہ وۄنۍ اگر کٲنٛسہِ آسہِ یہِ پریشٲنی، نہ، بہٕ گوٚژھُس زبانہِ سۭتۍ ضروٗری وَنٕنۍ نیت، تٔمِس خٲطرٕ چھُ یہِ ضروٗری۔ اگر گۄڈٕنِکے دۄہ کَرِ رٮ۪تَس خٲطرٕ نیت، روزٕ بہٕ دَرٕ قربتاً الی اللہ، کٲفی چھُ۔ ماہِ رمضانُک یہِ رٮ۪تھ روزٕ بہٕ دَرٕ قربتاً الی اللہ، کٲفی چھُ۔ یہِ دۄہ روزٕ بہٕ دَرٕ قربتاً الی اللہ، کٲفی چھُ۔ روزٕ بہٕ دَرٕ خۄداے سٕنٛدِ اطاعت خٲطرٕ قربتاً الی اللہ، کٲفی چھُ۔ تہٕ وۄنۍ اگر نہٕ کانٛہہ نیت کَرِ تہِ زبانہِ سۭتۍ، اِشکال چھُنہٕ کِہیٖنۍ، کیٛازِ أمِس چھُ گۄڈَے اِرادٕ آسان، سحر وۄتھنہٕ وِزے چھُ آسان أمِس اِرادٕ، مےٚ چھُ روزٕ دَرُن، یِہوٚے اِرادٕ چھُ أمۍ سٕنٛز نیت بَنان، زبانہِ پٮ۪ٹھ اَننٕچ چھَنہٕ ضروٗرت کِہیٖنۍ تہِ۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔ خدا حافظ، فی امان اللہ، التماس الدعا۔ لعنت بر اول، لعنت بر ثانی، لعنت بر قنفذ، ملعون جانی، بر ابو سفیان، بر آل مروان، بر زجر و خولی، شمر و ساربان، بر ابن ملجم.